بسم اللہ الرحمن الرحیم۔ شیٚیمہِ دۄہ ٹاٹھیو بچو، آز پرو أسۍ پننہِ کٲشرِ کِتابہِ منٛز اکھ نوٚو سبق، ییٚمیُک عنوان چھُ آفتن ہُنٛد مُقابلہٕ۔ تُہۍ مٕژرٲیِو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 70 تہٕ أسۍ پرو یہِ نوٚو سبق آفتن ہُنٛد مُقابلہٕ۔ گۄڈٕ وٕچھو اَتھ کینٛہہ الفاظ تہٕ یِہِنٛدۍ معنی۔ آلوٗد، آلوٗد گوٚو گنٛدٕ۔ شوٚد، یَتھ نہٕ کینٛہہ رَلہٕ آسہِ۔ سَنٛز، تیٲری۔ ضٲبطہٕ بنٛد، اصوٗلہٕ مُطابِق۔ رضاکار، پننہِ مرضی سۭتۍ کٲم کرن وول یا تنخواہ روٚستُے کٲم کرن وول، معاوضہٕ بغٲر کٲم کرن وول۔ بے گنٛڈ، یتھ پٮ۪ٹھ نہٕ قوبوٗ آسہِ۔ یَلہٕ۔ بدوٗن گوٚو الگ۔ پرٕ ژھیوٚن گوٚو جُدا، علیحدٕ، الگ۔ ژھۄٹھ، وۄتُر۔ لژھ، کۄڈ۔ آفت گوٚو مُصیٖبت۔ بُنِل، واوٕ طوٗفان، سہلاب یا شِنہٕ طوٗفان چھِ قۄدرٔتی آفژ۔ آفت چھِ مُصیٖبتس وَنان۔ اَتھ منٛز چھُ بُنِل، واوٕ طوٗفان، سہلاب تہٕ شِنہٕ طوٗفان شٲمِل۔ یِم چھِ آسان قۄدرٔتی مُصیٖبت۔ اِنسان چھُ پانہٕ تہِ آفژٕ پٲدٕ کران۔ اِنسان چھُ پانہٕ تہِ مُصیٖبت بعضے پٲدٕ کران۔ کِتھ پٲٹھۍ چھُ پٲدٕ کران؟ واریاہ ژھۄٹھ، ژھٮ۪ٹھ تہٕ پالیٖتھیٖن دٲرِتھ دِنہٕ سۭتۍ یا زالنہٕ سۭتۍ چھُ ماحول آلوٗدٕ سپدان۔ ییٚلہِ اِنسان یہِ لژھ کۄڑٕ یا پتھ کُن مۄژیومُت کھٮ۪ن، گاسہٕ ژھٮ۪ٹھ وغیرہ تُلان چھُ، تپس ژھٕنان چھُ کۄلن منٛز ترٲوِتھ ترٲوِتھ، کۄلن منٛز بٔرۍ بٔرۍ، اَمہِ سۭتۍ، یا پالیٖتھیٖن چھِ زٔمیٖنَس پٮ۪ٹھ دِوان دٲرِتھ، اَمہِ سۭتۍ چھُ زٔمیٖن تہِ خراب گژھان، آب تہِ خراب گژھان، پرٛٮ۪تھ کانٛہہ چیٖز آلوٗدٕ سپدان، ماحول تہِ آلوٗدٕ سپدان، تہٕ یہِ چھُ اکھ آفت اکھ پٲدٕ گژھان۔ ہوا چھُنہٕ ہٮ۪کان تازٕ تہٕ شوٚد روٗزِتھ۔ نتیٖجہٕ چھُ نیران کہِ اَمیُک اثر چھُ ہوہَس پٮ۪ٹھ پٮ۪وان، ہوا تہِ چھُنہٕ صاف روزان کینٛہہ، یہِ چھُنہٕ تازٕ روزان کینٛہہ۔ بعضے چھِ اِنسان پانہٕ ؤنۍ جنگ کران، مالَس جادادَس نار دِوان، بمبٲری کران، وَتَن پٮ۪ٹھ دھماکہٕ کران۔ یہِ کرنہٕ سۭتۍ چھےٚ بارٕ تبٲہی گژھان تہٕ ماحول چھُ آلوٗدٕ سپدان۔ کُنہِ ساتہٕ چھُ اِنسان اکھ أکِس سۭتۍ جنگ کران یا اکھ مُلک بیٚکِس مُلکَس سۭتۍ جنگ کران، تو پتہٕ چھُ اکھ أکِس سٕنٛدِس مال جادادَس نار دِوان، بم چھِ چھکان، شیلنگ چھِ کران، دھماکہٕ چھِ کران۔ اَمہِ سۭتۍ چھِ بٔڑِس پیمانَس پٮ۪ٹھ وٲرٲنی پٲدٕ گژھان، ماحول خراب گژھان، آلوٗدٕ گژھان۔ أڑۍ لُکھ چھِ بٮ۪مار پٮ۪وان تہٕ أڑۍ چھۄکہٕ لد گژھان۔ کینٛہہ لوٗکھ چھِ اَمہِ کِس نتیٖجَس منٛز بٮ۪مار گژھان تہٕ کینٛہہ چھِ زخمی گژھان۔ تِم چھِنہٕ روزان کٲم کرنَس لایق، تِم چھِنہٕ ہٮ۪کان پَتہٕ کِہیٖنۍ، تِم چھِ ہینڈیکیپڈ گژھان، اَڑلِکۍ روزان، تِم چھِنہٕ ہٮ۪کان کانٛہہ کٲم پَتہٕ کٔرِتھ۔ یِم آفت اِنسان پانہٕ پٲدٕ کران چھُ، تِم ہیٚکہِ سُہ رُکٲوِتھ۔ یِم اِنسان پٲدٕ آفژٕ کران، مثلاً ماحول خراب کران، ژھۄٹھ ترٛاونہٕ سۭتۍ، ژھٮ۪ٹھ ترٛاونہٕ سۭتۍ، پالیٖتھیٖن ترٛاونہٕ سۭتۍ، جنگ کرنہٕ سۭتۍ، یِم ہیٚکہِ سُہ پانہٕ اِنسان رُکٲوِتھ۔ اَمہِ باپتھ چھےٚ گاٹہٕ جارَس تہٕ صبرَس کٲم ہیٚنۍ۔ اَمہِ کھۄتہٕ زٕ چیٖز اہم۔ اَکھ گژھِ اِنسانَس عقل آسٕنۍ، سُہ گژھِ پننہِ عقلہِ کٲم ہیوٚن، بیٚیہِ گژھِ سُہ صبرَس تہٕ تحملَس کٲم ہیوٚن۔ ٹاٹھیو بچو، آز گوٚو یُتُے، ٲسِن اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا حافظ۔